یہِ مجلس چھِ منعقد کرن والٮ۪ن، یتھ مجلس منٛز یِنہٕ والٮ۪ن، بیہنہٕ والٮ۪ن، بوزن والٮ۪ن تہٕ بوزناون والٮ۪ن بشارت دِوان بشیر پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن متعلق چون تہٕ میون اعتقاد۔ دوٚپُن، مصطفیٰ ہرگز نہ گفتے تا نہ گفتے جبرائیل۔ یہِ کٔمۍ ووٚن؟ سعدیَن۔ کٔمۍ ووٚن؟ سعدی رحمت اللہ علیہ۔ امہِ برونٛہہ تہِ ؤنِن کتھ، سۄ تہِ تھٲیزیو یاد۔ دوٚپُن، علم غیب کس نمی‌داند بجز پروردگار۔ وٕچھِو اولیاء کرامن ہُنٛد اعتقاد۔ لڑایہِ تہٕ جھگڑٕ بغٲر، اختلاف ہیٚکہِ مےٚ سۭتۍ ٲسِتھ، مگر کتھ گژھِ بوزٕنۍ۔ پتہٕ مےٚ ہیوٗ طالبہِ علم آسہِ یا بیٚیہِ کانٛہہ آسہِ، کتھ گژھِ بوزٕنۍ، پتہٕ گژھِ پرکھٕنۍ، پتہٕ گژھِ سونٛچُن بِچارس ہیٚنۍ کٲم۔ ییٚلہِ آسہِ کتاب و سنتس سۭتۍ رلان، تیٚلہِ گٔژھِو تُہۍ تہِ کرٕنۍ عمل تہٕ بہٕ تہِ کرٕ عمل انشاءاللہ۔ دوٚپُن، علم غیب کس نمی‌داند بجز پروردگار، از کسی گوید که می‌دانم ازو باور مدار۔ مےٚ سعدی سُنٛد چھُ یہِ اعتقاد، غیب زانن وول چھُے نہٕ کٕہٕنۍ بجُز پروردگار۔ اگر چانہِ بستی منٛز کانٛہہ کرِ دعویٰ، فلٲنۍ چھُ غیب زانن وول، فستٲنۍ غیب زانن وول، بہٕ سعدی چھُس یہِ ونان، یُتھ نہٕ تٔمۍ سٕنٛدِس وننس پٮ۪ٹھ کرکھ اعتبار۔ ہتہٕ حض تیٚلہِ وَن تہٕ مےٚ، منٛزَے برونٛہٕے ووٚنمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو ووٚن، ابو جہل گُزرِ ییٚتھس، عتبہ مَرِ ییٚتھنس، فلٲنۍ مَرِ ییٚتھنس، فستٲنۍ مَرِ ییٚتھنس۔ برونٛہٕے ووٚنُکھ، یِتھ پٲٹھۍ سپدِ، یِتھ پٲٹھۍ سپدِ۔ دوٚپُن، وَلہٕ بہٕ وَنَے، مصطفیٰ ہرگز نہ گفتے تا نہ گفتے جبرائیل، مگر جبرائیلس ہم نہ گفتے تا نہ گفتے کردگار۔ یہِ زبانہِ مبارک چھے نہٕ کِہیٖنۍ تہِ توٚتام دیٖنس متعلق کران بیان، یوٚتام نہٕ شیٚش ہٮ۪تھ چھُ یِوان جبریل علیہ الصلوۃ والسلام۔ مگر جبریل چھُے نہٕ پانہٕ یِوان میانہِ بایا، جبریل چھُے نہٕ پننہِ مرضی ہُنٛد مٲلِک۔ جبریل چھُے تیٚلہِ یِوان ییٚلہِ حُکم کرِ ذاتِ ذوالجلال حضرت اللہ۔ یہِ زبانہِ مبارک چھے پوٚزُے یوت ونان، یہِ زبانہِ مبارک چھے حق یوت باوان، یِہوٚے زبانہِ مبارک چھے شیٚش بوزناوان۔ از ہسا چھِ پنجہِ پوٗرِس اندر، پگاہ ہسا مڈہٲمِس اندر، راتھ ہسا واگہٲمِس اندر، کٲلۍ کٮ۪تھ ہسا گژھو سنگمس اندر، پتہٕ گژھو ویجبیور، پتہٕ گژھو دٔچھُن پوٗر، پتہٕ گژھو بیٚیِس علاقس اندر۔ یتھ کاروانس تھٲیِن یہِ مال تہٕ یہِ سرمایہِ جٲری پروردگار۔